محمد وعلى آله وأصحابه أجمعين، أما بعد. قال الله تبارك وتعالى في القرآن المجيد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. محمد ذكره روح لأنفسنا، محمد ذكره روح لأنفسنا، محمد شكره فرض على الأمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. صلى الله تعالى على سيدنا مولانا محمد وعلى آله وأصحابه أجمعين. معزز علماء کرام، مشائخین عظام، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء۔ چونکہ ییٚتہِ چھِ علماء کرام تشریف فرما، وقتٕچ تہِ چھِ تنگ دامنی اور صحتٕکۍ یِم زن اشارات چھِ، تِم مد نظر تھٲیِتھ ہٮ۪کو نہٕ زیادٕ تفصیلاً حضرت خطیب ملت مولانا مشتاق احمد خان صاحب نور اللہ مرقدہ، افاض اللہ علینا فیوضاتہ بفضل اللہ ومنہ وبجاہ حضرت سیدنا محمد وعلى آلہ واصحابہ اجمعین۔ یِتھ پٲٹھۍ وۄنۍ یہِ بُزرگ وَنان اوس کہِ خطیب ملت چھِ بذات خود اکھ کِتاب اکھ۔ یِتھ پٲٹھۍ کِتابہِ منٛز چھِ آسان باب، مثلاً کٲشِر پٲٹھۍ وَنہٕ بہٕ وضوٗ کرنُک باب، نماز پرنُک باب، روزن ہُنٛد باب، علی ہذا القیاس۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ خان صٲب عٲلمن ہٕنٛدِ نظرِ منٛز وٕچھون، ناممکن چھُ تمہِ آیُک عٲلم نظرِ گژھُن۔ ییٚلہِ مصلح اُمت وٕچھون، یُس اُمتس اصلاح کرن وول، یہِ نہٕ یُس نٲیِد اصلاح کران چھُ۔ مصلح گوٚو یُس رٕژر پننِس قومس منٛز امیُک ترویج کرِ، اور یۄس خرٲبی تہٕ بُرٲیی چھِ، سۄ مٹایہِ۔ الحمدللہ، اظہر من الشمس چھُ یہِ باب خان صٲب، چاہے سُہ از رویہِ قال، از رویہِ حال، از رویہِ کردار اور از رویہِ گفتار وٕچھو۔ الحمدللہ، سٮ۪ٹھاہ کارکردگی چھِ اتھ بابس منٛز تہِ حضرت فقیر ملت مولانا مشتاق احمد خان صاحب رحمۃ اللہ علیہ۔ ییٚمہِ ساتہٕ بطور مدرس ونہو، مثلاً مےٚ چھنہٕ زیادٕ طویل وضاحت کرنٕچ ضروٗرت کینٛہہ۔ وۄنۍ وٕچھِو تُہۍ ییٚتھس، أمۍ پانے اعتراف کوٚر، بہٕ ہسا چھُس پرنومُت حضرت خطیب ملت رحمت اللہ علیہ۔ مثلاً، اسُنٛد لہجہِ، اسُنٛد گُفتار وٕچھِو تُہۍ پانے۔ خیر، امہِ ساتہٕ بحیثیت قائدِ تنظیٖم نظر ترٛاوو خان صٲبنِس کردارس۔ مےٚ چھِ ییٚتھس یِم پنٕنۍ سٲتھی، ہتا یِم چھِ میانہِ کھۄتہٕ واریاہ، الحمدللہ، عمرِ تہِ۔ بہٕ چھُس یِمو منٛز، یہِ ہسا یہِ، کم عمر۔ یِمن چھِ پتہ کہِ خان صٲبن کٕمن حالاتن منٛز اور کٕمن سورسن منٛز، یِم زن مثلاً ناگفت بہ چھِ، زیٚوِ پٮ۪ٹھ ہٮ۪کو نہٕ، اکھ مثال ونہٕ بہٕ تۄہہِ۔ یِم سانہِ علاقٕکۍ آسن کۄلگامِکۍ، خٲر، بہٕ کرٕ بطورِ تحدیث نعمت۔ الحمدللہ، سُہ کورم چھُ کۄلگامیُک سورُے وٕنکیٚس ییٚتھس موٗجوٗد۔ کم کینٛژھا آسہِ، یِم نہٕ ییٚتھس موٗجوٗد آسن، یِم خان صٲبس سۭتۍ سۭتۍ آسن تمہِ ساتہٕ۔ میرہامہِ پٮ۪ٹھٕ دنیو کنڈی مرگ تقریباً آسن 10 کلومیٹر کم از کم۔ امہِ میرہامہِ پٮ۪ٹھٕ دنیو کنڈی مرگ 15 آسہِ نا؟ چلو، أسۍ مانو وۄنۍ 10، 15۔ 2 فُٹ تقریباً، 2 گز شیٖن چھُ اوسمُت۔ اتہِ پٮ۪ٹھ چھُ پاپیادہ پیدل خان صٲب کھوٚتمُت، تتہِ اوسُس تبلیغ دین کرُن، سُہ چھُنہٕ تتہِ کوٚرمُت۔ یہِ چھُ اسہِ مولوی صٲبن اسہِ سبق، اسہِ تھاوُن مدِ نظر۔ خان صٲبس سۭتۍ پنُن پان وابستہٕ کرُن چھُ سہل۔ از سوشل میڈیاہس پٮ۪ٹھ کاغذ ورقس لیوٗکھ یا ییٚتھس ووٚن تہٕ سٲری دپن اہن سا۔ مگر اصل چھُ تِمن نزدیٖک سُے یُس تِہنٛدِس تتھ مشنس آبیٲری کرِ۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِم حضور صلی اللہ علیہ وسلمن منتخب کٔرۍ، متعین کٔرۍ، دوٚپنس، معاذ، ژےٚ ہسا چھُے یمنُک گورنر بنُن۔ پتہٕ درٛایس سۭتۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ شانہٕ تھوٚد صحابی، سوٲری پٮ۪ٹھ چھُ سوار حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ، اور سۭتۍ چھِس محمد رسول اللہ۔ فرماوان چھِس، معاذ، ناممکن چھُ وۄنۍ تۄہہِ تہٕ اَسہِ یِتھ پٲٹھۍ ملاقات سپدُن۔ حضرت معاذ چھِ ودان، رِوان، اوٚش ہاران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھَنہٕ گورنری ضروٗرت کینٛہہ۔ توجہ تھٲیزیو مہربٲنی کٔرِتھ یُکنتھ۔ مےٚ نہ حض چھَنہٕ گورنری ضروٗرت، بہٕ نہ حض نیرٕ تیٚلہِ ییٚمہِ مدیٖنہ طیبہ منٛز کینٛہہ۔ مگر أکۍ بُزرگن چھُ اتھ فارسی لباس اتھ حضور صلی اللہ علیہ وسلم ہٕنٛدِس فرمانس وولمُت۔ فرمان حضرت رسول کریم صلی اللہ علیہ وسلم فرموس، اے معاذ، چون در یمنے، با منے، پیش منے، ور پیش منے، بے منے، در یمنے۔ دوٚپُس، معاذ، اگر سون یہِ مشن، سٲنۍ یہِ کتھ واتنایکھ یمنس اندر، تیٚلہِ چھُکھ اسہِ برونٛہہ کنہِ۔ اگر اسہِ برونٛہہ کنہِ روٗزِتھ یہِ کتھ سٲنۍ اپنٲوٕتھ نہٕ، واتنٲوٕتھ نہٕ کینٛہہ، تیٚلہِ چھُکھ کتہِ؟ یمنس۔ لہذا کُس کُس باب أنٛزراوو؟ آز چھُ سہل أزکِس زمانس منٛز۔ مثلاً، وتھ چھِ ہموار کٔرِتھ۔ یِمن میانٮ۪ن سٲتھین چھِ یہِ پتہ اور مےٚ تہِ چھِ پتہ۔ کتھ دھاردار تلوارِ پٮ۪ٹھ پٔکِتھ اوس خطیبِ ملت اعتقادٕچ کتھ کران۔ اعتقادٕچ کتھ، اعتقادٕچ۔ اسلام وننس اوس نہٕ زانٛہہ ییٚتہِ ٹھاکھ۔ ییٚتہِ چھُ اسلامٕے، اعتقاد چھُنہٕ العیاذ باللہ اسلام نٮ۪بر۔ کیازِ؟ حضرت شہنشاہ ولایت، باب مدینۃ العلم، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، تِم چھِ فرماوان یتھ آیتس تحت، ان الدین عند اللہ الاسلام۔ حضرت علامہ آلوسی بغدادی رحمۃ اللہ علیہ چھِ تفسیر روح المعانیس اندر امیُک یہِ حض یہِ ذکر کران، فرماوان شہنشاہ ولایتو فرمو ٲخرس، الاسلام ھو الیقین، اسلامُک لُبِ لُباب چھُ، مغز چھُ یقین۔ شاباش، کیٛاہ چھُ؟ یقین کیٛاہ گوٚو؟ یقین گوٚو اعتقاد۔ شاباش، یقین کیٛاہ گوٚو؟ اعتقاد کیٛاہ گوٚو؟ یَس تہٕ پوٚژھ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، بخاری شریف کِس جلد اولس اندر شرح فرماوان، الایمان الیقین کلہ، ایمان ہسا چھُ یقین کاملُک ناو۔ شاباش۔ ایمان چھُ، از چھُنہ واریاہ یِوان أسۍ دٔچھِنۍ کھوٚٹ، ؤلِو سا ایمان یقین کی بات ہوگی۔ ایمان یقینس پٮ۪ٹھ ہسا کرو الحمدللہ۔ اسہِ حضرت امیر کبیر میر سید علی الہمدانی قدس اللہ سرہ السامی، تِمو چھِ اَسہِ ایمانٕچ کتھ ؤنمٕژٕے یوت نہٕ کینٛہہ، زٲنرٲومٕتۍ یوت نہٕ کینٛہہ، بلکہ ایمانُک مزٕ ژٕشنٲومٕتۍ۔ شاباش، ایمانُک مزٕ۔ بہٕ کرٕ یہِ از رویہِ حدیث انشاءاللہ بیان۔ تۄہہِ نہٕ تذبذب گژھِ، یہِ کیٛاہ وجہ چھُ؟ حضور صلی اللہ علیہ وسلم فرمو، ذاق طعم الایمان من رضی باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ حدیث مبارک۔ فرمو، ذاق طعم الایمان۔ ذاق یذوق گوٚو عربی پٲٹھۍ ژُشُن۔ طعم چھِ عربی پٲٹھۍ ونان طا عین میم، مزس۔ کتھ؟ ذاق طعم الایمان، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، تٔمۍ میٲنۍ اُمتین ژوٚش ایمانُک مزٕ۔ تٔمۍ میٲنۍ اُمتین، کٔمۍ حض یا رسول اللہ؟ من رضی باللہ ربا، ییٚمۍ خوشی سان مون، بلا دونسہٕ دباو، بلا حرص و لالچ، رب پنُن ذاتِ پاکِ حضرتِ، وبالاسلام دینا، بیٚیہِ مونُن خوشی سان، بلا دونسہٕ دباو، بلا لالچ، اسلام پنُن دیٖن۔ مرحبا، اسلام۔ وبمحمد صلی اللہ علیہ وسلم نبیا، بیٚیہِ مونُن نبی آخر الزمان حضرت محمد عربی صلی اللہ علیہ وسلم، بغیر لالچ، بغیر دونسہٕ دباو، پنُن پیغمبر۔ مرحبا، پنُن پیغمبر آخر الزمان، خاتم الانبیاء وال۔ وۄنۍ وۄتھِ تۄہہِ سوال ذہنن منٛز، کِتھ پٲٹھۍ ژٕشنٲے أسۍ حضرت امیر کبیرن امیُک مزٕ؟ فرمون اورادِ فتحیس اندر یُس خاص نسخہٕ دیُتُن کٲشرٮ۪ن، فرمون صبح شامس ٲسۍزیو پران، رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ چھا یہِ اوراد شریفس اندر؟ رضینا۔ کیازِ حضور صلی اللہ علیہ وسلم فرمو، ذاق طعم الایمان من رضی باللہ ربا۔ یُس یہِ رضیہ چھُ، امیُک جمع چھُ رضینا۔ رضیہ گوٚو اکھ شخص گوٚو رٲضی۔ رضینا گوٚو أسۍ سٲری کیٛاہ گٔے؟ کیازِ یُس حضرت امیر کبیرن ہُنٛد رحمت اللہ علیہ تِہُنٛد پیغام اوس، سُہ اوس ہمہ گیر۔ مرحبا، سُہ اوس، تتھ منٛز اوس نہٕ انفرٲدی دعوت، یہِ ٲس اجتماعی اقرار تہِ تہٕ دعوت تہِ۔ لہذا الحمدللہ، أسۍ چھِ تِمو منٛز یِمو ایمانُک مزٕ کیٛاہ چھُ؟ ژُشمُت۔ شاباش، کیٛاہ؟ یِتھ پٲٹھۍ سہل سمجھاوُن چھُ، کٲنٛسہِ وَنو، یہِ ہسا سنتر، ہاوہوس یہِ گوٚو یِتھ پٲٹھۍ، تٔمۍ وُچھ سنتر۔ یا اگر وَنہوس، تٔمۍ چھُ صرف بوٗزمُت، پتہٕ ییٚلہِ ہاوہوس، وۄنۍ کیٛاہ چھُن؟ وۄنۍ چھُ بیٛاکھ ہا، تٔمۍ چھُ یہِ سنتر ژُشمُت، اَمیُک مَزٕ ژُشمُت۔ وۄنۍ چھا افضل وُچھن وول کِنہٕ ییٚمِس وَنہٕ یہِ علم الیقین آسہِ، ییٚمِس چھُ عین الیقین، کِنہٕ ییٚمِس حق الیقین آسہِ؟ الحمدللہ، أسۍ چھِ کٕمو منٛز؟ لہذا اَسہِ چھُنہٕ علم الیقینٕچ ضروٗرت کینٛہہ، عین الیقینٕچ ضروٗرت، أسۍ چھِ تِمو منٛز۔ تہٕ الحمدللہ، أتھۍ مِشنَس کٔر آبیٲری حضرت خطیب ملت مولانا مشتاق احمد خان صاحب رحمت اللہ تعالیٰ، دارالعلومن ہٕنٛز برمار۔ ادٕ وۄنۍ کُس اکھ ہا کرِ از یہِ ہسا یہِ دعویٰ، کیازِ أسۍ چھِ کٲشِرۍ اتھ منٛز زبردست مٲہِر، ہمیشہِ روٗدۍمٕتۍ۔ خٲر، یُس زن یہِ چھُ مِشن، پیغمبران عظامن تہِ آو حُکم، تُہۍ کٔرِو اعلان، علماء عظامو تہِ کوٚر اعلان اور اولیاء کاملینو تہِ کوٚر اعلان، فقراء عظامو تہِ کوٚر اعلان۔ کیٛاہ کوٚرُکھ اعلان؟ ان اجری الا علی اللہ۔ سٲنۍ مزوٗرۍ چھِ دردست ذاتِ پاکِ حضرتِ جل ذکر۔ انشاءاللہ سۄ چھِ اُمید کہِ فقیٖر ملت علیہ الرحمن یِم تہِ کامہِ کرِ، تبلیغ کِس بارس منٛز یا تدریس کِس بارس منٛز، تنظیٖم کِس بارس منٛز، اصلاح کِس بارس منٛز، انشاءاللہ تِم نوٲزۍ رب العالمینن دُنیاہس اندر تہِ قبولیت کہِ شرفہٕ سۭتۍ۔ اُمید قوی چھِ انشاءاللہ، ظنِ کامل چھُ کہِ تتہِ آسہِ رب العالمین تِمن نوازان پننیو انعامو۔ تہٕ تی چھُ اللہ تعالیٰ فرمان، ان الذین آمنوا وعملوا الصالحات سیجعل لهم الرحمن ودا۔ بے شک یِمو لُکو ایمان اوٚن۔ مےٚ کوٚر تۄہہِ گۄڈَے عرض کہِ ایمان کتھ چھِ ونان؟ یقینِ کٲملس۔ یژھِ تہٕ ہتاے بعض دفعہ اوسُس بہٕ یہِ جسارت کران تِہنٛدِس خدمتس منٛز۔ بہٕ اوسُس دپان، حضرات، مےٚ چھِ وٕچھمٕتۍ، کٲشِر پٲٹھۍ ونو أسۍ خۄشیتۍ کال، مگر امہِ آیِکۍ نہٕ کینٛہہ، ییٚمہِ آیہِ تۄہہِ پنُن اظہار۔ دپان اوس سُہ گُلزار صٲبا، ژےٚ کیٛاہ اتھ معاملس سمجھ؟ یہِ ہا چھُ سودا، یہِ چھُ۔ وۄنۍ چھُے ژےٚ یہِ ہن وٕچھنَے، ییٚلہِ ژٕ یہِ وٕچھکھ، انشاءاللہ، پتہٕ کرکھ ژٕ امہِ کھۄتہٕ تہِ زیادٕ یِمن چیٖزن ہُنٛد اہتمام و انتظام۔ لہذا، انشاءاللہ، پننٮ۪ن پیروکارن، پتہٕ پتہٕ پکن والٮ۪ن کِتھ پٲٹھۍ کوٚر تِمو ایمانُک اوب ژوٚپ، اور تمہِ کُے نتیٖجہٕ اوس کہِ تِتھٮ۪ن حالاتن منٛز تہِ کھوٗژ نہٕ کینٛہہ تہِ یہِ کتھ باونس تہٕ یہِ کتھ پھٔہلاونس۔ وعملوا الصالحات، بیٚیہِ کَرٮ۪کھ نیک، نیک عملہٕ کیٛاہ گٔے؟ یِمے چیٖز، خیرکم من تعلم القرآن وعلمہ۔ حضور صلی اللہ علیہ وسلم فرمان، تۄہہِ منٛز ساروی کھۄتہٕ بہتر سُے یُس قرآن پرِ تہٕ بیٚیہِ۔ مےٚ کوٚر تۄہہِ عرض کہِ سکوٗل، دارالعلوم، یہِ ہسا یہِ درسگاہ، الحمدللہ، یہِ تہِ اوس تِہُنٛد اکھ خاص مِشن۔ مسجد تعمیٖر کرنہِ، خانق تعمیٖر کرنہِ، زیارت تعمیٖر کرناونہِ۔ سیجعل لهم الرحمن ودا۔ اللہ تعالیٰ فرماوان کہِ بہٕ ہسا دِمہٕ أمِس یہِ اکھ انعام، أمۍ سُنٛد محبت ترٛاوٕ بہٕ پننٮ۪ن تمام مخلوقاتن ہٕنٛدٮ۪ن دِلن منٛز، دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ أتھۍ آیتس تحت چھُ بڑو بڑو اجل مفسرینو یہِ حدیث مبارک اوٚنمُت، یُس زن صحیحینُک حدیث مبارک چھُ۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اذا احب اللہ الرجل امر جبرائیل۔ اللہ تعالیٰ ییٚلہِ کٲنٛسہِ پننِس بندس سۭتۍ لول چھُ ورتاوان، محبت چھُ ورتاوان، حکم چھُ دِوان حضرت جبریل امین علی نبینا علیہ الصلوۃ، یا جبرائیل، انی احب فلانا فاحبہ۔ اے جبرائیل، مےٚ ہسا چھُ پنُن فلٲنی بندٕ ٹوٹھ۔ شاباش، مےٚ چھُ پنُن فلٲنی بندٕ، مگر کُس بندٕ؟ ان الذین آمنوا وعملوا الصالحات سیجعل لهم الرحمن ودا۔ اے جبریل، ژٕ تہِ تھاو تس سۭتۍ محبت۔ شاباش، ژٕ تہِ تھاو تس سۭتۍ۔ یُتُے یوت نہٕ کینٛہہ، مسلم شریفس اندر روایت، وناد فی السماوات، اے جبریل، بیٚیہِ دِ پاڑے آسمانن اندر۔ شاباش، پاڑے دِ، پاڑے خبر یِمن سانٮ۪ن گوٚبرٮ۪ن تریا فکرِ، یعنی اعلان کر۔ شاباش، اعلان کر کٕمن منٛز؟ اعلان کس سۭتۍ کرناوان؟ جبریل امینس سۭتۍ، سید الملائکس۔ کُس چھُس کرناوان؟ ذاتِ پاکِ حضرتِ بارِ الہیٰ۔ خداے کیٛاہ اعلان کر؟ کمیُک اعلان کر؟ ان اللہ یحب فلانا یا اہل السماوات فاحبوہ۔ فلٲنی پننِس بندس سۭتۍ چھُ اللہ تعالیٰ کران محبت۔ اے آسمان والیو، تۄہہِ تہِ حض چھُ حکمِ خدا، تُہۍ تہِ کٔرِو تس سۭتۍ محبت۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، فیوضع لہ القبول فی الارض۔ امیُک نتیجہ چھُ نیران یی، آسمان وٲلی یوت نہٕ کینٛہہ، زمین والٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز تہِ چھُ ترٛاوان رب العالمین اسُن۔ تُہۍ چھِو پانے وٕچھان وٕنکیٚنس۔ مےٚ کوٚر اَکہِ ساتہٕ خان صٲبس عرض، بہٕ گوس عمرہ کرنہِ۔ پتہٕ اوس اَکہِ ساتہٕ کتھا اکھ مٲلۍ پتھرن دورِ حاضرس پٮ۪ٹھ۔ مےٚ دوٚپُس، خان صٲب، ژٕ یوٗتاہ خۄدا سُنٛد شُکُر کرکھ، کم چھُ واریاہ۔ دوٚپُن، کیٛازِ؟ بظٲہِر ییٚلہِ باسان اوس، تَمہِ آیہِ اوس نہٕ جُبہٕ، تَمہِ آیہِ اوس نہٕ دستار، تَمہِ آیہِ ٲس نہٕ گٲڑۍ، تَمہِ آیہِ اوس نہٕ یہِ حظ یہِ زندہ باد، آگے بڑھو، ہم تمہارے ساتھ ہیں۔ أنٛدرٕ ٲسۍ یِمے یہِ ہسا یہِ خدشات، کیٛازِ یَتھ منٛز ما چھِ سٲری آسان پۄختہٕ کار۔ اَڑٮ۪ن چھُ آسان ہاو باو، یہِ ہسا یہِ اَتھ چھِ وَنان خۄش، اَڑٮ۪ن چھُ بیٛاکھ چیٖز، اَڑٮ۪ن بیٛاکھ چیٖز۔ مےٚ دوٚپُس، بہٕ حظ ووتُس بر روضۂ اطہرِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور تِمن مدیٖنہٕ چٮ۪ن گلین پھیٖرۍ، تتہِ کِس تِمن پہاڑن پٮ۪ٹھ پھیٖرۍ، تتہِ حظ وُچھ مےٚ انجان نفر۔ کیٛازِ بہٕ تہِ زانہٕ وۄنۍ تِہنٛدے وساطت واریاہ لُکھ۔ مےٚ دوٚپُس، تِم زانہٕ نہٕ بہٕ کینٛہہ، زن تہِ اوس نہٕ تِمن بظٲہِر تۄہہِ سۭتۍ کانٛہہ رٲبطہ یا واسطہ، مگر تِم تہِ وُچھ مےٚ تتہِ چٲنۍ نعتِ مقدس۔ فیوضع لہ القبول، مےٚ دوٚپُس، یہِ چھِ قبولیت تہٕ بیٚیہِ کیٛاہ چھُ؟ خیر، اللہ تبارک و تعالیٰ کٔرِن تِمن درجات بلند۔ مگر بہٕ کرٕ بیٚیہِ تہِ یِہوٚے گُزٲرِش، چاہے مےٚ ییٚتھس پننہِ عمرِ ہٕنٛدۍ علماء چھِ، یہِ چھُ علماہن ہٕنٛزٕے، کیٛازِ سُہ اوس علمہِ کِس مٲدانس منٛز بلا مبالغہٕ ہارنٲے تٔمۍ علامہ تہِ تہِ، مفتی تہِ تہِ، شیخ الحدیث پانس ونن وٲلۍ تہِ۔ تتھ چھُس بہٕ عینی گواہ۔ اگر ثبوت کٲنٛسہِ گژھِ تہٕ بہٕ ونس پننہِ جایہِ، کیٛازِ عام تیوٗت ٹایم تہٕ نہ ہٮ۪کہٕ بہٕ تیٖژہن۔ یہِ چھُ مےٚ عینی مُشاہدٕ۔ الحمدللہ، بہٕ تہِ چھُس عربی یُک طالب علم، مےٚ تہِ چھُ کم کاسہٕ توتہِ پوٚرمُت، اور بہٕ اوسُس پانہٕ ششدر روزان۔ اما ییٚتہِ چھِ اَکہِ اَندٕ چھِ مفتیانِ کرام، شیخ الحدیث، باقٕے چیٖز، تہٕ ییٚتہِ کیٛاہ چھِ سٲنۍ مجال۔ مگر الحمدللہ، انگشت بہ دنداں ٲسۍ تِم حضرات تہِ روزان، بیٚیہِ مٲنِرٲے خان صٲبن علم کہِ ذٔریعہٕ، جہل کہِ ذٔریعہٕ نہٕ کینٛہہ، بے ادبی ہٕنٛدِ ذٔریعہٕ نہٕ کینٛہہ۔ یِتھ پٲٹھۍ آز وٕچھان چھِ گٹکار، نہ، نالہٕ مت رٔٹِتھ، نالہٕ مت رٔٹِتھ۔ دوٚپُن، ؤلِو گوٚبرو، بہٕ سمجھاوہو۔ ؤلِو میانیو بُزرگو، مُفسِرو، شیخ الحدیثو، ہاں، ؤلِو بہٕ ہاوہو مُفتیانِ کرامو، مےٚ برونٛٹھ کُن یِیِو۔ ہتا وۄنۍ کۭژاہ مثال وَنہٕ بہٕ تۄہہِ، مگر ہمدردی سان اوسُکھ پیش یِوان تہٕ سمجھاوان۔ اور نتیٖجہٕ اوس، قسم ہٲوِتھ چھُسو وَنان، مےٚ ووٚن اَکہِ دۄہ أکۍ، سُہ اوس غٲر مکتبہ فکر، ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ۔ مےٚ دوٚپُس، یِتھ پٲٹھۍ چھِ أسۍ کران کوٗشِش، أسۍ کھولو خان صٲبنہِ خٲطرٕ اکھ ٹرسٹ اکھ تہنٛدِس ناوس پٮ۪ٹھ۔ تٔمۍ ووٚن مےٚ، دوٚپُن، گُلزار صٲبا، اگر میون مانٮ۪کھ، ضروٗرت چھُنہٕ کینٛہہ۔ مےٚ دوٚپُس، ہے نہ، کم از کم چھُ پوٚت یہِ یاداشت روزان بطورِ تحدیثِ نعمت یا شُکرانہٕ۔ دوٚپُن، قسم ہٲوِتھ چھُسَے وَنان، اگر أکِس أکِس تۄہہِ حنفیَن تہٕ خۄش اعتقادن مَشوٕ خان صٲب، اَسہِ مَشی نہٕ زانٛہہ۔ مےٚ گوٚو أنٛدٕرۍ تشویش، مےٚ دوٚپ، خبر أمۍ ما چھِ یِمن اَمہِ آیہِ خۄدا رٔچھِن، یہِ ہسا یہِ اَتھ چھِ وَنان دِل آزٲری کٔرمٕژ، یا زیوِ سۭتۍ یِتھ پٲٹھۍ آسان چھُ عام عٲلمن ہُنٛد، وٲعظن ہُنٛد طور طریٖقہٕ۔ دوٚپُن، نہ، تَمہِ موٗجوٗب نہٕ۔ دوٚپُن، تیُتھ اوس تٔمِس اللہ تبارک و تعالیٰ ہن طرزِ بیان دیُتمُت اور سُہ اوسُس واتنیر۔ تۄہہِ اگر مَشوٕ، اَسہِ مَشی نہٕ، چاہے تۄہہِ ٹرسٹ کھوٗلتو یا۔ وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ احسن الجزا و خیر الجزا۔ یِم ٲسۍ اَسہِ کارکُن۔